تبارك الذي نزل الفرقان على عبده الحمد لله الذي وكفى وسلام على عباد الله الذين اصطفى اما بعد فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد يسألونك عن الساعة أيان مرساها قل إنما علمها عند ربي آمنت بالله رب العالمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما والحقنا بالصالحين آمين يا رب العالمين محترم السامعين والناظرين الكرام السلام عليكم ورحمة الله وبركاته سورہ آراف اس آیت مبارکہ میں تہندس خدمتس من تلاوت کر ام سی تھی عنوان آمت ان شاء اللہ سمجھ یہ سیریز اس الفرقان مرکز الدعوہ ذریعہ شروع کر قرب قیامت علامات قرآن و سنتس من اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم بیان فرمائے مز کوشش کرو اس علامات قیامت پنس علمس من انس اور ہمن پہ غور و فکر کرت اکھ گو پنس علمس من ہریر کر یہ موجود کہ علم گھس حاصل گھن بیا گو کہ عملی زندگی من گھس پہ امی پرتو پیون عملی زندگی من گھس ام سی سدھار یون عملی زندگی من گھس ام سی بدلاؤ یون کی رسول اکرم صلی اللہ علیہ وسلم تم علامات بیان کر صحیح مسلم کتاب المانس من حدیث نمبر 328 حضرت ابو ہریرہ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم فرمو بادرو بالاعمال فتن ققت اللیل المظلم صحابن یہاں خطاب کرت فرمان کہ عمل کرنس من کرو وس وس تم فتن کے اندیش یم ہسا ان گٹ رات سند پٹھ تہ کن پیش قدمی کران یعنی یم چیز بیان کرن یم چیز سمجھن یا یم چیز فکر تارنک اکوی مقصد کہ اس گسو پنے عملی زندگی من سدھار اننچ کوشش کرن اور عام نامے عمل زیادہ کھت زیادہ نیکیو ذریعہ خرچو کامیو ذریعہ ہریر کرنچ کوشش کرن یہ یم سیریز ہند تریم قسط ام برہ آئی کی علامات یم رسول اکرم صلی اللہ علیہ وسلم فرمائی آج دویم علامت کرو تہندس خدمت من پیش یہ سورہ قمرچ آیت چونکہ ترتیب اس نزولی اعتبار پکان تم علامات یم ونیک تان یت دنیا من وقوع پذیر سپدم رسول اکرم صلی اللہ علیہ وسلم بیست اور اہز وفات یم آئی دونوئی قرآن کریم کے حوالہ تو اور رسول اکرم صلی اللہ علیہ وسلم سندو فرامین مطابق کر اس ات پہ کت کہ یہ قیامت گوڈنچ نشینی اس رسول اکرم صلی اللہ علیہ وسلم بیست آئی قرار دن قرآن پاکس من سورہ قمر اخ سورہ اخ امچ ابتدائی ز آیت اقتربت الساعۃ وانشق القمر وان یروا آیۃ یعرضوا ویقولوا سحر مستمر امچ سورہ قمرس من ز آیت مبارکہ گوڈنچ شک القمر اس سارے زبان زد عام بلکہ سنس بچس بچس تھی پتہ کہ رسول اکرم صلی اللہ علیہ وسلم ہندس حیات مبارکس من سپدے زون زکر یت اللہ تعالیٰ یت سورہ مبارکس من اتھی کن اشارہ کر گڈنت ون اقتربت سا قیامت سا آئی قریب ون شک القمر اور زون گئی زحس زون آئی پھٹوت زحس کرنا سورہ مبارکہ من یتوی ذکر اور ام پتہ احادیث چن مختلف کتابن من ات پہ بخاری شریفس من وچا حدیث نمبر 3860 حضرت عبداللہ بن عمر روایت کرا مسلم شریف حدیث نمبر 2800 حضرت معاذ بن جبل روایت کرا رضی اللہ عنہ اتھے پہ ابو داود ترمیزی شریف حدیث نمبر 3780 حضرت عبداللہ بن عباس حضرت عبداللہ بن مسعود حضرت عبداللہ انس بن مالک حضرت عبداللہ بن عمر تو حضرت جبیر بن مطعم رضی اللہ عنہم یم مختلف صحابی یمو من کی عینی شاہد اور کینسو پنن پتہ بڑن بزرگن نش ات واقعہ متعلق بوزمت تاریخی طور یم سات تاریخ کتاب وچھان سن یم سیرت نگار یا یت آو حدیثن کتابن ہند ذکر یم تقریباً تقریباً ساری علماء کرام یت کت پہ متفق کہ یہ واقعہ آمت ہجرت مدینہ برہ کی ونان یہ سا آو 590 من کی 690
کینہہ چھِ ژور نبی ہُند ٲخرُک وقت اَتھ مُقرر کران بہرحال یِہے چھِ ژور پانٛژھ یا شےٚ نبوتُک ؤری اوس کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ بِہِتھ ژیٖرۍ اور زُنۍ گٔے زٕ حِصہٕ اَتھ منٛز چھِ پَتہٕ بیٛاکھ اَکھ بحث تہِ کہِ یہِ کوٚرا رسول اکرم صلی اللہ علیہ وسلمن کُفارِ مکہ کٮ۪ن اَتھ مُطالبَس پٮ۪ٹھ اَتھ زُنہِ زٕ ٹُکرٕ کِنہٕ یہِ گوٚو موجزانہ طور پانَے یِتھ پٲٹھۍ ییٚتہِ چھِ اِشارٕ گژھان سورہ پاکِس یَتھ آیتہِ مُبارکَن منٛز کہِ زُنۍ گٔے زٕ حِصہٕ اور یِمَن احادیٖثَن منٛز چھِ یِوان حضرتہِ ابوٗ بکر رضی اللہ عنہ فرماوان یہِ چھُ رِوایت کران حضرتہِ عبداللہ بن مسعود کہِ حضرتہِ رسول اکرم صلی اللہ علیہ وسلم ہسا فرمو حضرتہِ ابوٗ بکر صدیٖقس تہِ اے ابوٗ بکر گواہ روز کیازِ یِم کرن اِنکار اور تی کوٚر تہِ پتہٕ کُفارِ مکو یہِ بٔڑ نِشٲنی وٕچھِتھ تہِ یِمو کوٚر بیٚیہِ اِنکار بٔلکہِ یِمو دیُت یہِ قرار یہِ ہسا چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد سُہ جادوٗ یہِ چھُ تَمے جادوٗوُک سِلسِلہٕ یُس یِمن اوس بِللہ مِنزالِکہ اَمہِ برونٛہہ اَسہِ برونٛہہ کَنہِ پیش روٗدۍ کران یہِ نِشٲنی چھِ اللہ تعالیٰ قرآنِ پاکَس منٛز قُربہِ قیامتٕچ دٔلیٖل برونٛہہ کَنہِ اَسہِ بَنٲیِتھ ترٛاوان تاکہِ اَمہِ وقتٕکۍ لوٗکھ یِمَن تہِ آو صرف یہِ حیٚس دِنہٕ کہِ قیامتَس منٛز یِم نِشٲنی یِن تَمِچ اَکھ عملی شکلا ہٲو اللہ تعالیٰ ہَن زُنۍ اَسہِ زٕ حِصہٕ کَرنہٕ چوٗنٛکہِ قیامت چھِ تبٲہی تہٕ بربٲدی قیامت چھِ سٲرسٕے چیٖزَس یی مِلیٛا میٹ کَرنہٕ تمام یُس کایِنات چھِ یَتھ منٛز بَسَن وٲلۍ اِنسان جِنات باقٕے ذُریات چھِ زٔمیٖنَس پٮ۪ٹھ یا باقٕے یِم سیار اَسہِ دٔچھِنۍ کھووٕرۍ چھِ سورُے یی تہس نہس کَرنہٕ یہِ کِتھ پٲٹھۍ یی تہس نہس کَرنہٕ یہِ ہوو اللہ تعالیٰ ہَن اَتھ شکُل قمرٕ کِس موجزٕ ذٔریعہِ کہِ یِتھ پٲٹھۍ ہَسا زوٗنہِ ہُہ یہِ بوٚڑ گولہٕ ہیٚکہِ وٕنکٮ۪نَس دۄن حِصَن منٛز تقسیٖم گٔژھِتھ یِتھَے پٲٹھۍ آسہِ قیامتٕکۍ دۄہ پرٛٮ۪تھ کانٛہہ یُس سیار آسہِ یہِ ہَسا یہِ یِتھَے پٲٹھۍ تہس نہسُک شِکار کَرنہٕ گوٚو دوٚیِم نِشٲنی یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدسٕے بے عزت کِسٕے دورَس منٛز وقوٗع پذیٖر سپدے سُہ گٔیہِ کہِ ژَن اَتھ زوٗن آیہِ زٕ حِصہٕ کَرنہٕ اَمہِ پَتہٕ چھِ ترٛیٚیِم نِشٲنی یُس ترتیٖب لِحاظہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدیو فرامیٖنو مُطٲبِق اَسہِ برونٛہہ کَنہِ چھِ یِوان یُس گۄڈنِچ نِشٲنی آیے رسول اکرم صلی اللہ علیہ وسلم سٕنٛز وفات سُے حدیٖث شریٖف حضرت آو بن مالک رضی اللہ عنہ رِوایت کران قال اتیتُ النبی صلی اللہ علیہ وسلم فی غزوتِ تبوک بہٕ ہسا آس نبی اکرم صلی اللہ علیہ وسلمس نِش غزوِ تبوک کِس موقعس منٛز وہوا فی قُبَّتِ مِن آدم اور یہِ ہسا اوس أکِس گُنٛدمیٖرن کِس خۭمَس اَندر تشریٖف تھٲیِتھ رسول اکرم صلی اللہ علیہ وسلم فقال رسول اکرم صلی اللہ علیہ وسلم ہسا فرمو عودُد سِتہ بینا یدا عیسایا اے او بن مالک شےٚ نِشٲنی تھاو یاد أمۍ گٔنٛزراو یِم قیامتہٕ برونٛہہ وقوٗع پذیٖر سپدن اَتھ منٛز آیہِ گۄڈنِچ موتی اَتھ پٮ۪ٹھ گٔے کَتھ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز وفات یِتھَے پٲٹھۍ چھُ دوٚیِم نِشٲنی رسول اکرم صلی اللہ علیہ وسلم اَتھ حدیٖث مُبارکَس منٛز فرماوان سُما فتحُ بیت المقدس سُما چھِ عربی زبانہِ منٛز ترتیٖب خٲطرٕ تہِ یِوان بیان کرنہٕ گۄڈنیٚتھ رسول اکرم صلی اللہ علیہ وسلم فرماوان میون انتقال چھے قیامتٕچ نِشٲنی اتھ پٮ۪ٹھ گٔے کتھ اور دوٚیِم امہِ پتہٕ انتقال پتہٕ یُس بٔڑ نِشٲنی وقوٗع پذیٖر سپدِ سُہ ہسا چھُ بیت المقدسٕچ فتح سُہ ہسا چھُ فلسطیٖنُک یہِ علاقہٕ یُس مُسلمانن ہٕنٛدۍ ذٔریعہٕ فتح گژھِ اور تٲریٖخی طور ییٚمہِ ساتہٕ یہِ چھُ بُخاری شریٖفٕچ طویٖل رِوایت حدیٖث نمبر 3176 اور ابن ماجہ حدیٖث نمبر 4023 صحیح حدیٖث ابن ماجہَس منٛز تہِ اور بُخاری شریٖفٕچ تہِ بہرحال صحیح حدیٖث ٲستھٕے کہِ سٲنۍ سیٖرت نِگار چھُ فرماوان تاریٖخی طور چھُ یہِ ثٲبِت کہِ بیت المقدس ہسا سپدیو فتح خلیفہ ثانی حضرت عمر فاروق رضی اللہ عنہ ہٕنٛدِس دورِ مُبارکَس منٛز اَمیُک یُس فتح کَرَن وول صحابی چھِ أمیٖن الامت حضرت ابوٗ عُبیدہ ابن الجراح یہِ چھُ صحابی یُس اَتھ سایڈَس لشکر کُشی کرنہٕ خٲطرٕ مُتعین اوس خلیٖف سٕنٛدِ طرفہٕ آمُت کرنہٕ اور حضرت عمر فاروق سٕنٛدِس دورَس منٛز گٔے یہِ قیامتٕچ نِشٲنی پوٗرٕ شُراہ ہِجری اوس ییٚمہِ ساتہٕ حضرت ابوٗ عُبیدہَن کوٚر یہِ سورُے علاقہٕ فتح اور ییٚمہِ ساتہٕ یروشلمَس پٮ۪ٹھ قبضہٕ اوس وۄنۍ کَرُن ییٚتہِ بہرحال سٲنۍ یہِ مسجِد اقصا چھِ وٕنکٮ۪نَس تہِ موجوٗد اَمہِ ساتہٕ آو نہٕ پَتہٕ دروازٕچ کُنٛز حضرت ابوٗ عُبیدہَس حوالہٕ کَرنہٕ کینٛہہ بٔلکہِ اَتہِ یِم ذِمہٕ دار ٲسۍ مذہبی ذِمہٕ دار یہوٗدٮ۪ن ہٕنٛدۍ تہِ عیٖسایَن ہٕنٛدۍ تہِ یِمو کوٚر مُطالبہٕ أسۍ ہا کَرو تُہٕنٛدِس خلیٖفَس سۭتۍ کَتھ أسۍ کَرو تِمنٕے سۭتۍ معاہدٕ اور أسۍ کَرو تِمنٕے کُنٛز حوالہٕ اَمہِ پَتہٕ چھِ حضرت عمر فاروق برفس نفیٖس تشریٖف اَنان مدیٖنہ شریٖف پَتہٕ اور اَتہِ چھِ کَران پَتہٕ بیت المقدسَس منٛز یِمَن یہوٗدٮ۪ن تہٕ نصارانَن سۭتۍ اَکھ معاہدٕ کَران تاریٖخُک مشہوٗر تٔریٖن معاہدٕ یہِ چھُ گۄڈنِکۍ پھِرِ فتح بیت المقدس سپدیومُت شُراہ ہِجری منٛز اَمہِ سۭتۍ آو سٲنِس علمَس منٛز یہِ کَتھ کہِ رسول اکرم صلی اللہ علیہ وسلم یُس دوٚیِم نِشٲنی اَتھ حدیٖث شریٖفَس منٛز قُربہِ قیامتٕکۍ طور بیان کٔر سُہ چھِ وقوٗع پذیٖر سپدیمٕژ اَمہِ پَتہٕ گوٚو فتح بیت المقدس دوٚیمہِ پھِرِ تہِ صلاحُدیٖن ایوٗبی علیہ رحمٰ سٕنٛدِ دستہِ مُبارکو سۭتۍ 1190 عیٖسوی اوس تقریٖباً ڈیٹ یَتھ منٛز یہِ دوٚیمہِ پھِرِ پَتہٕ فتح گٔمٕژ چھِ بہرحال سانٮ۪ن سیٖرت نِگارَن سانٮ۪ن مُفسِریٖن اور سانٮ۪ن محدِثیٖنَن ہُنٛد چھِ تقریٖباً یَتھ کَتھِ پٮ۪ٹھ اِتفاق کہِ یَتھ حدیٖث شریٖفَس منٛز یُس
فتح چھِ آمٕژ بطورِ قربِ قیامتٕچ نِشٲنی بیان کرنہٕ. سۄ ہسا گٔے حضرت ابوٗ بکر حضرت عمر فاروق رضی اللہ عنہ سٕنٛدِس دورِ مُبارکس منٛز، اور فاتحہ اوس حضرت ابوٗ عبیدہ ابن الجراح. یِتھ پٲٹھۍ چھِ وارٕ وارٕ پکو أسۍ انشاء اللہ برونٛہہ برونٛہہ، یِم نِشٲنی کرو أسۍ یِمن نِش کرو پنُن پان زٲنیاب صرف ییٚمہِ مقصد خٲطرٕ مےٚ کوٚر گۄڈنیتھ عرض، یہِ چھُنہٕ علمسٕے یوت منٛز اِضافہٕ کرُن کینٛہہ، بٔلکہِ اَسہِ چھُ وٕچھُن کہِ یِم نِشٲنی چھِ بیان گٔمژٕ، یِم چھِ وقوٗع پٔزیٖر سپدیمژٕ، اور اَمہِ پَتہٕ چھُ دُنیاہَس منٛز واریاہ کَم وقت روٗدمُت. بقولہِ حضرتِ عبداللہ بن عمر ٲسۍ أسۍ اَکہِ دۄہ بِہِتھ، یہِ چھِ اِبن ماجاہَس منٛز رِوایت، صحیح رِوایت، کہِ رسول اکرم صلی اللہ علیہ وسلم فرموو آفتاب اوس غروٗب سپدیومُت، یعنی آفتاب اوس ووٚتھمُت، یہِ اوس غٲب گوٚمُت، وۄنۍ ٲس نہٕ سُہ تمازت تہٕ روشنی ٲس نہٕ سُہ لایِٹ ٲس نہٕ آفتابٕچ کینٛہہ. اور رسول اکرم صلی اللہ علیہ وسلم فرموو اَسہِ کہِ تۄہہِ تہٕ تۄہہِ برٛونٛہمٮ۪ن اُمَتَن منٛز یُس عُمرٕچ فرق چھِ، یُس وٲنٛسہِ ہٕنٛز فرق چھِ، تُہٕنٛز عُمر ہَسا چھِ تِژھٕے یِمَن دُنیاہَس منٛز ییٖژاہ یَتھ آفتابَس لوسنہٕ پَتہٕ اَتھ شام اِنَس تانۍ وقت روٗدمُت چھِ، یہِ چھِ تُہٕنٛز عُمر. اور یوٗتاہ طلوعِ آفتاب پٮ۪ٹھ وٕنیُک تانۍ آفتابَن یہِ ٹایم گُزور دۄہَس، یہِ ہَسا ٲس برٛونٛژھٮ۪ن اُمَتَن ہٕنٛز وٲنٛس. اَمہِ حدیٖث سۭتۍ تہِ ہٮ۪کو أسۍ خیال کٔرِتھ کہِ یِہٕنٛز وٲنٛس یِمو گُزریمٕژ چھِ سُہ چھِ طلوعِ آفتاب پٮ۪ٹھٕ آفتاب کِس زوالَس تانۍ، یعنی غروٗب گژھنہٕ کِس قریٖب وقتَس تانۍ. اور یَتھ اُمتَس یُس وقت آو مُقرر کَرنہٕ، یَتھ اُمتَس یُس وٲنٛس آیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ بیان کَرنہٕ، سُہ چھُ سُے آفتاب ژوٗرِ بِہِتھ، آفتاب چھُپِتھ پَتہٕ تِم کینٛہہ مِنَٹ چھِ آسان پَتہٕ اَنہِ گٔٹۍ گژھنَس تانۍ، سُے چھِ اَسہِ دُنیاہَس وٲنٛس روٗزمٕژ. بہرحال سٲنۍ گژھِ کوٗشِش آسٕنۍ، أسۍ گژھِ وٕژھ عمل کَرٕنۍ، أسۍ گژھِ وٕژھ وٕژھ خٲر سَمیٹنٕچ کوٗشِش کَرٕنۍ، أسۍ گژھِ پنٛنٮ۪ن عقٲیدَن منٛز، پنٛنٮ۪ن اعمالَن منٛز، پنٛنٮ۪ن معاملاتَن منٛز دُرُستگی ہٕنٛز تلاش کَرٕنۍ، دُرُستگی ہٕنٛز فِکِر کَرٕنۍ. کیٛاہ پَتہ یہِ ساتہٕ آز یِیا، پَگاہ یِیا، دۄیہِ ؤہٕرۍ یا ترٛیٚیہِ ؤہٕرۍ یا، بہرحال اِنشاء اللہ تعالیٰ سٕے اَمیُک علم. مگر یِم نِشٲنی یِم أسۍ بیان کَران چھِ صرف ییٚمہِ مقصد خٲطرٕ أسۍ پانہٕ اور تُہٕنٛدِس خدمتَس منٛز تہِ یِم علامات بیان کٔرِتھ أسۍ کَرو بحثت مُسلمان وٕژھ کَرنٕچ کوٗشِش، نیکی سَمیٹو، خٲر سَمیٹو، تاکہِ اَسہِ گژھِ دوٚیِم دُنیا کامیاب تہٕ کامران سَپدُن. اللہ تعالیٰ دِیِن یِمَن کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق. رۄبنا تقبل منا اِنَّکَ انتَ السَّمیٖعُ العلیٖم. وآخر دعوانا ان الحمدُ للہ رب العالمین.